Dear viewers, آج ہم دیکھیں گے kingdom fungi. As we have been discussing these kingdoms, which were the five kingdoms, that is, we discussed about kingdom Monera, Protista and Plantae. آز وٕچھو أسۍ ژوٗرِم kingdom, that is kingdom fungi. تہٕ یِم چھِ آسان ملٹی سیلولر ڈِکمپوزٲرٕس۔ تہٕ یِہٕنٛدۍ مٮ۪مبٲرٕس چھِ ہاوان فالویِنگ کیریکٹرسٹِکس۔ گۄڈٕنیتھٕے چھِ آسان یِم یوٗکیریاٹِک ملٹی سیلولر آرگنزمٕز۔ تہٕ یُس یِہُنٛد موڈ آف نیوٗٹرِشن چھُ آسان، سُہ چھُ آسان saprophytic mode of nutrition. The second character چھُ یِہُنٛد کہِ یِم چھِ، they lack chlorophyll، یعنی کلوروفِل چھِنہٕ یِمن منٛز پریزنٹ آسان یِہنٛزن سیلن منٛز کِہیٖنۍ تہِ۔ تھٲرڈ کیریکٹر چھُ یِہُنٛد، there is limited or no differentiation of somatic tissue. The fourth character is that usually they are non-motile, but shows the protoplasmic flow in mycelium. Fifth character اگر أسۍ وٕچھو یِہٕنٛز reproduction, they reproduce both by sexual and asexual methods. اچھا، یُس زَن تہِ یِم فنجے آسان چھِ، یِم چھِ کران absorb organic matter by making it soluble. یِمَن چھِ أسۍ وَنان، تَوَے چھِ أسۍ وَنان یِمَن سیپروفایٹس، یعنی when they depend upon decaying plant or animal matter. یعنی یِم چھِ کران، یُس زَن ڈِکییِنگ اینِمل تہٕ پلانٹ میٹر آسان چھُ، یِم چھِ سُے کران use as food. They make it soluble، یِم چھِ یہِ کران، یعنی یِم، they release digestive enzymes، یِم چھِ کران پَنٕنۍ کینٛہہ انزایمٕز سیکریٹ، یِم زَن تہِ اَتھ میٹرَس چھِ سالِبل بَناوان، پَتہٕ چھِ یِہوٚے کران absorb through their general surface. تہٕ اَتھ موڈ آف نیوٗٹرِشن چھِ أسۍ وَنان سیپروفایٹِک موڈ آف نیوٗٹرِشن۔ تَوَے چھِ أسۍ وَنان یِم ہسا چھِ سیپروفایٹس۔ تہٕ یِم ہٮ۪کَن ٲسِتھ پیراسایٹس تہِ، when they get their food from tissues of living plants and animals. یعنی کُنہِ پھِرِ ہٮ۪کَن یِم ٲسِتھ پیراسایٹس تہِ، ییٚلہِ یِم پَنُن غذا کَرَن حٲصِل لِوِنٛگ پلانٹ یا لِوِنٛگ اینِملز پٮ۪ٹھ۔ یُس یہِ فنگل ہایفی آسان چھِ، یِہوٚے چھِ کران secrete digestive enzymes through their cell walls. تہٕ یُس زَن تہِ یہِ کمپلیکس فُڈ آسان چھِ، اَتھ چھِ یِم کران کَنوٲرٹ اِنٹُو سالِبل میٹر۔ تہٕ پَتہٕ چھِ یہِ کران absorb through their general surface. اگر أسۍ وٕچھو، یُس زَن فنگس آسان چھِ، مشروٗم، یُس زَن اَمیُک مایسیٖلیم آسان چھِ، سُہ چھُ آسان بِلو the ground. یُس اَتھ پٮ۪ٹھ کَنۍ آسان چھِ مشروٗم کیپ، یُس أسۍ کھٮ۪وان چھِ، یَتھ أسۍ وَنان چھِ فرٛوٗٹِنٛگ باڈی۔ تہٕ بیٚیہِ چھُ اَتھ آسان یہِ ہسا یہِ specialized reproductive structure that grows out from underground nutritive mycelium. Examples اگر أسۍ وٕچھو، یِم زَن تہِ یَتھ منٛز یِوان چھِ کِنٛگڈم فنجے منٛز، اَتھ منٛز چھِ یِوان اَسہِ mushrooms, puffballs, rusts, smuts and bracket fungi. یِتھَے پٲٹھۍ پینسیٖلیم چھُ اَکھ فنگس یُس زَن تہِ پرٛوڈیوٗس چھُ کَران، یُس پینسِلِن اِنجெکشن آسان چھِ، drug that is produced by Penicillium, that is also a fungus. یِتھَے پٲٹھۍ یُس زَن تہِ برٛٮ۪ڈ اگر أسۍ تھاوون کُنہِ جایہِ، اِن سَم ڈارٕک پٕلیس یا واریاہَن دۄہَن، اَتھ چھِ کھَسان، رایزوپَس چھِ اَتھ کَران اَٹیک۔ تہٕ اَتھ پٮ۪ٹھ چھِ کھَسان سُہ کاٹن لایِک سٹرکچر یُس اَتھ کھَسان چھِ، mass of cottony hyphae یُس اَتھ کھَسان چھِ۔ یُس یہِ فنگس آسان چھِ، یِم چھِ گژھان، یعنی they grow best in dark moist habitats and are found universally. ییٚتَس تہِ یِمَن آرگینِک میٹر ایویلیبٕل آسہِ، تَتَس چھِ یِم ہٮ۪کان گرٛو گٔژھِتھ۔ یِتھَے پٲٹھۍ چھِ کینٛہہ parasitic forms of fungi, which are responsible for causing disease. یِمو سۭتۍ چھِ کینٛہہ بٮ۪مارِ گژھان، لایِک سٕمَٹٕس، رَسٹٕس چھِ گژھان، سکیب یُس گژھان چھِ، مایلڈیوٗز چھِ گژھان، وِلٹٕس چھِ گژھان، یعنی لیٖف سپاٹٕس یِم گژھان چھِ کُلٮ۪ن منٛز، یا سافٹ اور ڈرٛاے راٹٕس یا نیکروسِس ایٹسٹرا، یِم سٲری چھِ گژھان باے فنگل آرگینِزمو سۭتۍ۔ ییٖسٹٕس، یِتھَے پٲٹھۍ اگر أسۍ نِموکھ ییٖسٹٕس، ییٖسٹٕس چھِ اَسہِ گرُپ آف ایکسِن فنجے، یِم زَن تہِ اَسہِ ضوٚرَتھ چھِ لَگان، which are used for manufacturing of alcoholic beverages by fermentation. ییٚلہِ ییٖسٹ أسۍ مِکٕس کَران چھِ برٛٮ۪ڈ ڈَف سۭتۍ، it ferment some of the sugar. یہِ چھُ اَتھ تھوڑا یُس شُگر آسان چھِ، اَتھ چھِ یہِ کَران فٔرمٮ۪نٛٹ، بَناوان چھِ ایتھنال تہٕ بیٚیہِ کاربن ڈاے آکسایڈ۔ تہٕ ییٖسٹٕس یِم آسان چھِ، یِم چھِ کَران resemble protists in being single celled, but their mode of sexual reproduction exhibits their closeness with fungi. یَتھ، اِن this slide, یَتھ منٛز چھِ ہٲوِتھ اَسہِ کینٛہہ اِمپاٹنٛٹ فنجے چھِ ہٲوِتھ یَتھ منٛز۔ رایزوپَس چھِ ہٲوِتھ، یِتھَے پٲٹھۍ چھِ ہٲوِتھ اَتھ منٛز ایسپرجِلَس، یِتھَے پٲٹھۍ چھِ ہٲوِتھ یَتھ منٛز ایگیرِکَس چھِ ہٲوِتھ، مَشروٗم، یِتھَے پٲٹھۍ چھٲوِتھ، فولیوس لایکِن چھٲوِتھ، یِتھَے پٲٹھۍ بیٛاکھ فروٗٹِکوس لایکِن تہِ چھِ ہٲوِتھ۔ کیٛاہ پٮ۪ٹھ کَنۍ چھِ ہٲوِتھ یَتھ منٛز، فِگر 12، اَتھ منٛز چھِ ہٲوِتھ ییٖسٹ، یُس زَن تہِ اَکھ سیپروفایٹِک فنٛگَس چھُ۔ یورٕ کَنۍ چھِ ہٲوِتھ فِگر 13، اَتھ منٛز چھِ ہٲوِتھ پینسیٖلِیَم، ایسیکچُوَل رِپروڈَکشَن چھِ ہٲوِتھ۔ گوٚو، یِم چھِ کینٛہہ اِمپاٹَنٛٹ فنٛگَے۔